کنتاجی، دویتاجی، ژویتاجی، پانٛژتاجی، شیتاجی، شکر یاد کتھ؟ وہ ٹاٹیا تتھ بنا مےٚ جِم نہ سُہ کتہِ تھوٚوُتھ باقٕے ییٚلہِ تۄہہِ ٹٲر زٕے ہوٚت ژاو زول ماجہِ دانس نو اگر جِنا امہِ کھۄتہٕ کٔرۍ زِ ہا گرِ کینٛہہ کٲما کارا نو ٹاٹ یہِ چھنا کٲم یپٲری ییٚتیس کریکھ گِنتی زیوٗن اَسہِ زیوٗن یہِ موجہِ یہِ چھُ نہ حکیٖمس ہاوُن باڈی بلڈوزر نہ چھُنہٕ یہِ چھُ باڈی بلڈر ژٕ نہٕ ییٚلہِ ہیٚچھنٕے چھُکھ زانٛہہ ہا بہٕ کَتہِ ہیٚچھ ہا بہٕ کَر گٔیاوُس سکوٗل تلا پَنُن فون دِ یُکُن بہٕ ہاوے بہٕ ہاو دِمے ژےٚ فون مگر یُتھ نہٕ لون کَڑیا تو کیٛاہ کَڑس لون وٕچھ ٹاٹیا أسۍ گژھو پٕلے سٹورس پٮ۪ٹھ گٔیا اچھا ییٚتہِ لیکھو أسۍ یوٗ ڈِکشنٔری اوا یہِ کرہون أسۍ اِنسٹال اچھا وۄنۍ کرہون أسۍ یہِ اوٚپُن کوٚر اوٚپُن وٕچھ سا ییٚتہِ أسۍ لیکھو باڈی بلڈوزر اچھا وٕچھ سا کیاہ درٛاو پہلوان ادٕ ہیٚچھُتھ یہِ چھُ زبردست چیٖز یہِ تھاو ژٕ مےٚ چندس مگر ژےٚ کیازِ کَرے اتھ بہٕ کھۄٹھ گرِ پکہٕ ژٕ ژےٚ ہاوے بہٕ حکیٖمس نِش پکہٕ یپٲرۍ دِسا نظر یہِ گوٚو مٔریٖد آسُن چیٖز کیاہ چھُن اوٚنمُت نتہٕ چھِ أڑۍ مٔریٖد یِوان یور تف تُلنہِ پیٖر صٲب ہُہ کر تہٕ یہِ کر تِمن نہٕ آسان چندس کِہینۍ تِتھٮ۪ن مٔریٖدن گٔے کلس ژھٕنٕنۍ ترٛٹھ ییٚتہِ یِم گٔیا مٔریٖد راتھ تھایِم مٔریٖد ژور تِمن پیٚیَم کِراے تہِ دِنۍ یورے رۄپیس ٲسِم ڈاے ہیٚتھ چندس تِم تہِ گٔے چندٕ منٛزٕے اگر یِژھٕے حالت روٗز مےٚ چھُ کارٕے وٹُن اگر یِتھُے مٔریٖد مےٚ آیہِ اسلام علیکُم وعلیکُم سلام سلام تہِ چھم پیٚوان یورے کرٕنۍ ہے حکیٖم صٲب کیاہ وَنے گوٚبُر یہِ ترٛاو لگس یلہٕ ترٛاو لگس یتھ منٛز توٚبرُک چھُ وَن سا ژٕ کیاہ دٔلیٖل ہے یہِ چھُکھ نہ وٕچھان گوٚبرا تلا یلہٕ ترٛاو مہربٲنی کٔرِتھ یتھ منٛز حظ چھُ توٚبرُک ہے أمۍ ہسا مۄکلٲے گرِ پرٛٲنۍ پَلو وَلو کھٮ۪تھ اخبار کاکد یہِ چھُکھ نہ وٕچھان یہِ کھیٚیی وٕنی ٹیکر تہِ ہے کیٚنٛہہ چھُنہٕ پرواے دٔلیٖل کیاہ چھَس خٲرٕے چھا ہے یہِ ہسا سوزان مےٚ جِم کرنہِ دوٚپُن مےٚ چھُ کھیٚون اتھ مےٚ چھُ بَنُن باڈی بلڈوزر ہے بلڈر ہسا کیاہ بلڈوزر ہے ژٕ کیازِ مےٚ لایان ژےٚ مٲلۍ پَنٕنۍ ووٚنُے یہِ مےٚ ووٚن یا کیٚنٛہہ اَدٕ أمِس چھُ حق ہے حکیٖم صٲب أمِس دِتہٕ کیٚنٛہہ تٲیٖزہ وٲیٖزہ یہِ گژھِ ہا رُت گژھُن کیٚنٛہہ چھُنہٕ پَرواے بہٕ کَرَن یہِ فِٹ ژٕ مہٕ تَمبَل ژٕ ترٛاو وَسواس پَسواس سورُے صفا گژھِ نہٕ أمۍ پھٕٹراے مےٚ لڑکَن کیٚنٛہہ چھُنہٕ پَرواے کیٚنٛہہ چھُنہٕ پَرواے گوٚبُر اَتھ سۭتۍ مہٕ کَر گوٚبُر اَسہِ چھُ مَزٕ بَلاے ہے حکیٖم صٲب مےٚ وَن تہٕ اکھ کَتھ بے ادبی معاف وَن حظ کیٛاہ ہے بہٕ ییٚلہِ یور ژاوُس مےٚ باسیٚو بہٕ ژاوُس فِلم ڈایریکٹرس نِش ہے نَسا بہٕ چھُس پیٖر ژےٚ گوٚوُے نہٕ بُلاو کیٚنٛہہ بہٕ چھُس پیٖر اچھا ہے یہِ کیاہ تیٚلہِ لِباسا وِباسا باسیٚو ہے یہِ ہسا پیٚوان لاگُن پَکُن لُکھ سَماجس سۭتۍ پیٚوان پَکُن وۄنۍ کیاہ کَرو گوٚو ٹھیٖک ہے مےٚ وَن تہٕ بیٛاکھ کَتھا یَتھ پٮ۪ٹھ ژےٚ یہِ تٲیُن چھُکھ دِوان لیٚکھِتھ یَتھ کیاہ یہِ آی لَو یوٗ لیٚکھِتھ ہے یہِ نسا لیٚوکھُے نہٕ اَتھ مےٚ اچھا یہِ چھُ اَتھ مامن لیوٚکھمُت مام ہے ژےٚ کُس سا اوسُے مام ہے ناو پٔنٛڈ مےٚ زانہِ ہن گُلزار پیٖر گُلہٕ پیٖر اہن سا سُہ گوٚو مےٚ مام ہے تیٚلہِ نسا چھُے ژےٚ خطہٕے ہے أمِس کر تہٕ وۄنۍ دوٚر پَہن کیٚنٛہہ علاجا یہِ ہسا چھُ دَپان مےٚ چھُ بَنُن برٛاک رَسلِنٛگ کیٚنٛہہ چھُنہٕ پَرواے کیٛاہ برٛاک رَسلِنٛگ ریسلِنٛگ ہے تی ہسا چھُ وَنان برٛاک رَسلِنٛگ کیٛاہ تھام چھُ وَنان ہے أمِس دِتُتھ کیٚنٛہہ تٲیٖزا لیٚکھِتھ کیٚنٛہہ چھُنہٕ پَرواے ہے یہِ چھُ بدلی وَنان کیٛاہ تھام بہٕ بَنہٕ ہے أمِس گوٚو نہ کھٮ۪نَس کُن جان کھیٚنہٕ وۄنۍ کھیٚے مےٚ گرِ سَدٕرۍ وَدٕرۍ کھیٚے ترٛیشہِ منٛز یِزیٚس یہِ صُبحن بَس گوٚو فِٹ یور یِنٕچ نہٕ وۄنۍ ضروٗرت کیٚنٛہہ لوگُس بہٕ مُصیٖبتَس ہے یہِ نہ سا گٔے مٔرِتھ ہے تُلُن سا نِن سا گرٕ وٕچھان نِن سا گرٕ ہے وۄتھ سا تھٲے ییٚتہِ نیر سا نٮ۪بر ہے آز مامہٕ سٕنٛز نِشٲنی برٛاک رَسلِنٛگا کیازِ ٹاٹیا سورُے گوٚو پوٚزُے ژےٚ ماریووُتھ حکیٖم تہِ
نو ڈایٹیا بہ چھس نا جم کران اہن مے چھ ہیکت آسان تیز بہ چھس پرت کنس دیوان ڈشم دار نو کھون چھوک نا پھول کھیت بہن شتن کیل کھیت تروہن شتن سورے گو پوزی نو لمٹس مز روز گپن تہ نئی کھی یوتا نو ڈایٹیا مے چھ پائی ژھ چھک روپیہ دہ زینن اوے چھس کھون اگر نہ ژھ زینن آسیک بہ کیا کھمہ اہن با چھ زینن پگہ زن نہ دمے ژھ کریکھ نا ژور نو ژے کیا گژھی نو مے کیا گئے او تیل تہ ژور کرنس گژھک نا مجبور نو ات کر توت پانسس کر قدر پانسس کرکھ قدر اور کری واپس قدر اہن ٹاٹے چون کتہ چھ پوزی اوا لگے لمٹس مز آس روزن نہ بنی کیا سے جن تنے کھی یوتا او مے باسن ٹاٹے بہ خرچان یم پانچ اتے نام نہ بناو رکاوت چھ پانچ ہاو شیٹ ہاو ہاتھ تہ گو پوزی مگر لمٹس مز چھ آسان روزن حد نیبر نہ نیرن کیا اوا اچھا تول بہ روز لمٹس مزی بے ون تہ تیل یمن سبسکرائبرن کیا نو یمن کیا ون بہ سبسکرائبرن یم چھ ویڈیو وچھن سبسکرائب نہ کرن کہن آز وات اس ترے ریت پیاران دون لچھ سبسکرائبرن گئی نم زہ لچھ سبسکرائبر بی ڈسکرپشن مز لکھ یو ڈکشنری ہز یہ کرتن ڈاؤن لوڈ بی اگر ویڈیو آسک پسند آمت سہ کرتن لائک بی کرن یہ ویڈیو سون شیئر سبسکرائب کرن جلدی اس گژھن زہ لچھ سبسکرائبر ان جلدی آ تی چھ پوز باقی بی کرو اس ملاقات نئیس ویڈیوس مز ات دیت کال دین اجازت السلام علیکم وعلیکم السلام